وٕنکیٚنَس یُس اَسہِ یہِ کلاس سون چھُ، یہِ چھُ سیونتھ باپتھ تہٕ سبجیکٹ چھُ میتھس۔ ٹاپِک سون چھُ ڈیسِمل نمبرز۔ پٔتمہِ لَٹہِ کَریو اَسہِ ڈِسکس فرٛیکشنز، تہٕ یُس سون لیسن نمبر 2 چھُ، تَتھ چھُ فرٛیکشنز اینڈ ڈیسِملز۔ تہٕ فرٛیکشنز کَرِ مےٚ تۄہہِ تھوڑا بہت انڈرسٹینڈ کرنٕچ کوٗشِش، تہٕ اَمہِ پَتہٕ چھِ اَسہِ یہِ ڈیسِملز یا ڈیسِمل نمبرز۔ ڈیسِملز یا ڈیسِمل نمبرز کیٛاہ گٔے؟ تہٕ اَمہِ باپتھ نِمو أسۍ اکھ فرٛیکشن۔ فار ایگزامپل، ییٚتہِ چھِ اَسہِ 2/3 یا 2/5۔ أسۍ کَرون یہِ چینج ڈیسِملن منٛز۔ اَسہِ نیوٗ ییٚتہِ 2/5، ییٚلہِ أسۍ 2/5 نِمون، أسۍ کَرو ییٚتہِ 2س 5 سۭتۍ ڈِوایڈ۔ ییٚلہِ أسۍ 2س 5 سۭتۍ ڈِوایڈ کوٚر، اَتہِ درٛاو اَسہِ 0.4۔ تیٚلہِ ہٮ۪کو نہٕ أسۍ لیٖکھِتھ یہِ 2/5 is equal to 0.4۔ تہٕ یُس یہِ 0.4 چھِ، اَتھ وَنو أسۍ ڈیسِمل فرٛیکشن یا ڈیسِمل نمبر۔ تہٕ ییٚتٮ۪تھ أسۍ نِمو یہِ 0.4، یُس یہِ 0.4 چھُ ڈیسِمل نمبر، تہٕ ڈیسِمل نمبر یا ڈیسِمل فرٛیکشن، اَتھ چھِ آسان زٕ حِصہٕ۔ تہٕ یُس لیفٹ سایڈ حِصہٕ چھُ آسان، سُہ گوٚو ہول نمبر پارٹ۔ ییٚتہِ وَنو أسۍ 0 چھُ ہول نمبر پارٹ۔ یُس یہِ رایٹ سایڈٕ طرفہٕ چھُ یَتھ 4، اَتھ وَنو أسۍ ڈیسِمل پارٹ۔ تہٕ یُس یہِ پَرنہٕ کِتھ کٔنۍ چھِ یِوان، یہِ چھُ اَسہِ پَرُن 0.4۔ یِتھَے کٔنۍ ہٮ۪کہٕ بہٕ واریاہ تۄہہِ ہٲوِتھ ییٚتہِ ڈیسِمل فرٛیکشن۔ تہٕ یہِ چھِ آسان، یہِ چھَنہٕ مُشکِل کِہیٖنۍ سانہِ باپَتھ سَمجھُن۔ أسۍ نِمو ییٚتٮ۪تھ 12.05، 10.24، 2.35۔ تہٕ یہِ چھُ آسان ہول نمبر، یا یہِ گوٚو 12 برابر۔ تہٕ البتہ یہِ یورٕ کَنہِ یُس یہِ چھِ 0.5، یِتھَے کٔنۍ نِمون أسۍ یہِ 10.24، یہِ پَرو أسۍ 10.24، کیٛازِ 10 چھُ ہول نمبر، یہِ 24، یہِ چھَنہٕ ہول نمبر کِہیٖنۍ۔ یُس یہِ ڈیسِمل پَتُک پارٹ چھُ آسان، یہِ چھُ آسان لیس دین 1۔ تہٕ تَوَے چھِ أسۍ پَران 24۔ تہٕ ہٮ۪کان 2.35، 2 چھُ ہول نمبر، 3.5 چھُ، یہِ چھُ decimal part, it is all less than 1، یہِ چھُ لیس دین 1 آسان۔ تہٕ أسۍ نِمو یِم ڈیسِملز چھِ، تھوڑا بہت ہٮ۪کوکھ أسۍ یہِ بیٚیہِ ایلابریٹ برٛونٛہہ پانَس کٔرِتھ۔ أسۍ کِتھ کٔنۍ کَرو کمپیرِزن ڈیسِملن پانہٕ ؤنۍ؟ أسۍ وَنو کُس ڈیسِمل چھُ لۄکُٹ، کُس چھُ بوٚڑ۔ Comparison of decimals. Comparison of decimals. Decimal ہُنٛد کمپیرِزن کِتھ کٔنۍ ہٮ۪کو أسۍ کٔرِتھ؟ أسۍ کُس وَنو ڈیسِمل چھُ بوٚڑ، کُس چھُ لۄکُٹ؟ اَمہِ باپتھ نِمو أسۍ ییٚتٮ۪تھ اکھ ایگزامپل، 0.5 اور 0.05۔ ییٚتہِ وٕچھو أسۍ یہِ 0.5 تہٕ 0.05، which is greater؟ یہِ چھُ بوٚڑ ہیوٗ کُس چھُ یِمن منٛز؟ Which is greater? Which is greater? اَمہِ باپتھ کیٛاہ پیٚیہِ اَسہِ کَرُن؟ اَسہِ چھُ وٕچھُن ییٚتہِ، تھوڑا بہت گژھِ اَسہِ پَتہ آسُن place value chart. Place value چارٹَس منٛز چھِ أسۍ نِوان پلیسز، فار ایگزامپل، ییٚتہِ وَنو أسۍ پلیس ویلیو چارٹ۔ رَژھ کھنٛڈ کَرو تۄہہِ رِوایز۔ سون پلیس ویلیو چارٹ چھُ آسان، یَتھ منٛز ٲسۍ أسۍ نِوان وَنٕز 1، ٹینٕز 10، ہنڈرڈس 100۔ وَن یورٕ کَنہِ کیٛاہ ہٮ۪کو نِتھ؟ اَتھ چھِ وَنان ٹٮ۪نتھٕس۔ ٹٮ۪نتھٕس، 1/10، یہِ گوٚو یَپٲرۍ ہنڈرڈتھٕس، 1/100۔ تہٕ یہِ گژھِ اَسہِ آسُن پَتہ، پلیس ویلیو چارٹ، وَنٕز، ٹٮ۪نٕز، ہنڈرڈٕز، تھاوزنٛڈ، یِتھَے کٔنۍ یُس اَتھ وَنٕز یورٕ کُن أسۍ نِمو دٔچھنہِ سایڈٕ، یِم پلیسز، سُہ گوٚو ٹٮ۪نتھٕس تہٕ ہنڈرڈٕز، ہنڈرڈتھٕس، تھاوزنٛڈتھٕس۔ تہٕ ییٚتٮ۪تھ نِمون أسۍ، یُس یہِ 1، 0 چھِ، 0 اگر أسۍ یَتھ منٛز کَرون فِل اَپ، یہِ بَنہِ اَسہِ 0 چھُ وَنٕز پلیس پٮ۪ٹھ، تھاوو أسۍ ییٚتٮ۪تھ 0 وَنٕز پلیسَس پٮ۪ٹھ۔ یُس یہِ 5 چھُ، یہِ چھُ پویِنٛٹہِ پَتہٕ یا پویِنٛٹَس دٔچھنہِ سایڈٕ، اَتھ وَنو أسۍ ٹٮ۪نتھٕس پلیس پٮ۪ٹھ۔ یہِ گوٚو 5/10، 5/10۔ یِتھَے کٔنۍ اگر أسۍ یہِ نِمون یہِ 0.5، یہِ اوس اَسہِ 0.5، بیٛاکھ نِمون أسۍ 0.05۔ یہِ تہِ أسۍ اگر یَتھ منٛز ترٛاوون، یَتھ پلیس ویلیو چارٹَس منٛز، تہٕ پویِنٛٹ یُس یہِ 0 چھُ اَسہِ یہِ گوٚو وَنَس پٕلیسَس پٮ۪ٹھ۔ پویِنٛٹہِ پَتُک زیٖرو چھُ اَسہِ، یہِ گوٚو 0 باے 10th، 10thس پٕلیسَس پٮ۪ٹھ۔ تہٕ یِتھَے کٔنۍ 5 چھُ 100thس پٕلیس، لیکھو أسۍ 5 باے 100۔ تہٕ ییٚتٮ۪تھ ہٮ۪کو أسۍ ؤنِتھ، یِم زٕ فرٛیکشَن ڈیسِمل نمبرس یُس چھُ، یِمَن ہول نمبر پارٹ چھُ یِمَن سیم، ییٚتہِ تہِ زیٖرو، ییٚتہِ تہِ، یورٕ کَنہِ تہِ زیٖرو۔ تہٕ یُس یہِ 0.5، اَتھ چھِ 10thس پٕلیسَس پٮ۪ٹھ 5، تہٕ یُس یہِ بیٛاکھ چھُ، یہِ چھُ 0.05، اَتھ چھِ 10thس پٕلیسَس پٮ۪ٹھ 0۔ اَمہِ سۭتۍ چھِ اَسہِ پَتہ لَگان، یُس یہِ 0.5 چھُ، یہِ چھِ گرٛیٹَر دین 0.05 نِش، کیٛازِ یَتھ چھِ 10thس پٕلیسَس پٮ۪ٹھ 5، یَتھ چھِ 10thس پٕلیسَس پٮ۪ٹھ 0۔ تہٕ اگر اَسہِ اَتی پَتہ لوٚگ، أسۍ ہٮ۪کو آسٲنی سان ؤنِتھ تیٚلہِ، یُس یہِ 0.5 چھُ، it is greater than 0.05۔ تہٕ وۄنۍ چھُ اَسہِ آسان سانہِ باپَتھ کہِ اگر اَسہِ کَمپیرِزَن آسہِ ڈیسِمل فرٛیکشَنَن کَرُن، گۄڈٕنٮ۪تھ چھُ اَسہِ وٕچھُن ہول نمبر پارٹ۔ اگر ہول نمبر پارٹ برابر اوس، تَمہِ پَتہٕ چھُ اَسہِ وٕچھُن یُس یہِ اَتھ منٛز چھِ باقٕے یہِ ڈیسِمل پارٹ۔ ڈیسِمل پارٹس منٛز نِمو أسۍ پٕلیسز، الگ الگ پٕلیس نِمو أسۍ۔ اگر 10thس پٕلیس اوس برابر، تیٚلہِ چھِ اَسہِ 100thس پٕلیس وٕچھُن۔ اگر تَتہِ پَتہٕ پیٚیہِ اَسہِ یا 10thس پٕلیس گۄڈٕ وٕچھُن، پَتہٕ تہِ 100thس پٕلیس، اَمہِ سۭتۍ ہٮ۪کو أسۍ آسٲنی سان کَمپیرِزَن یِمَن کٔرِتھ۔ تہٕ اگر کُنیُک ہول نمبر پارٹ بوٚڑ اوس بیٚکہِ نِش، تہٕ تیٚلہِ وَنو یُس یہِ بوٚڑ ہیوٗ یَتھ ہول نمبر پارٹ، سُے چھُ آسان سُہ فرٛیکشَن گرٛیٹَر دین بیٚکہِ نِش۔ تہٕ اَمہِ پَتہٕ ہٮ۪کو أسۍ بیٚیہِ تہِ ڈیسِمل ہُنٛد مُتعلِق رَژھ کھنٛڈ وٕنکیٚنَس پٔرِتھ۔ أسۍ کِتھ کٔنۍ ہٮ۪کو یِمَن پٕلیس ویلیوٗ تہِ لیکھِتھ یا ایٚکسپینڈِڈ فارمَس منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ ڈیسِمل فرٛیکشَنٕز لیکھِتھ؟ Decimals in expanded form. Decimals in expanded form. أسۍ کِتھ کٔنۍ ہٮ۪کو ڈیسِملز ایٚکسپینڈِڈ فارمَس منٛز لیکھِتھ؟ اَسہِ نِش چھُ اَکھ ڈیسِمل فرٛیکشَن یا ڈیسِمل نمبر 20.3۔ ییٚلہِ أسۍ ایٚکسپینڈِڈ فارمَس منٛز لیکھون، اَسہِ چھِ پَتہ یُس 0 چھُ وَنَس پٕلیسَس پٮ۪ٹھ، 2 چھُ 10thس پٕلیسَس پٮ۪ٹھ۔ لیکھون أسۍ 2 into 10 plus 0 into 1 plus 3 چھُ 10thس پٕلیسَس پٮ۪ٹھ، لیکھون 3 باے 10۔ یہِ گوٚو اَمِچ ایٚکسپینڈِڈ فارم۔ 20.3 ایٚکسپینڈِڈ فارم گوٚو 2 into 10 plus 0 into 1 plus 3 by 10۔ Similarly ہٮ۪کو أسۍ بیٚیہِ تہِ کانٛہہ فرٛیکشَن نِتھ، لیکھون ایٚکسپینڈِڈ فارمَس منٛز 524.05۔ یہِ تہِ ہٮ۪کون أسۍ ایٚکسپینڈِڈ فارمَس منٛز لیکھِتھ۔ 5 چھُ ییٚتٮ۪تھ، یہِ گوٚو وَنٕز، ٹٮ۪نٕز، ہنٛڈرَڈٕز۔ 5 چھُ 100س پٕلیسَس پٮ۪ٹھ، گوٚو 5 اِنٹُو 100 پٕلس 2 چھُ اَسہِ ٹٮ۪نٕز پٕلیسَس پٮ۪ٹھ، لیکھو 2 اِنٹُو 10 پٕلس 4 چھُ وَنٕز پٕلیسَس پٮ۪ٹھ، لیکھو أسۍ 4 اِنٹُو 1 پٕلس 0 چھُ اَسہِ 10thس پٕلیسَس پٮ۪ٹھ، لیکھو 0 باے 10 پٕلس 5 چھُ اَسہِ 100thس پٕلیسَس پٮ۪ٹھ، لیکھو 5 باے 100۔ یِتھ کٔنۍ ہٮ۪کوکھ أسۍ ڈیسِمل ایٚکسپینڈِڈ فارمَس منٛز لیکھِتھ۔ تہٕ اَمہِ پَتہٕ اگر اَسہِ چھِ یَتھ منٛز زٕے آپریشن کَرٕنۍ، یَتھ یُس سون 7th class چھُ ڈیسِملَن پٮ۪ٹھ، ملٹِپلکیشن تہٕ ڈِوِجن۔ أسۍ کِتھ کٔنۍ ہٮ۪کو ڈیسِمل منٛز ملٹِپلاے کٔرِتھ یا ڈِوایڈ کٔرِتھ؟ Multiplication of decimals. Multiplication of decimals. For example, أسۍ نِمو ییٚتٮ۪تھ 0.2 into 6۔ ییٚلہِ أسۍ یَتھ ملٹِپلاے کَرو، 6 آسہِ اَسہِ ملٹِپلاے کَرُن 0.2س، 2 6s are 12۔ تہٕ اَسہِ چھُ وٕچھُن اس لیے پویِنٛٹ کَتہِ درٛاے۔ وٕچھ سا، ییٚتہِ یُس اَسہِ اوس، یَتھ أسۍ نمبرَس ڈِوایڈ چھِ کَران یا ڈیسِمَلَس چھِ اَسہِ 0.2۔ اَتہِ چھِ پویِنٛٹہِ پَتہٕ اَکھ ڈِجِٹ یا پویِنٛٹَس رایٹ سایڈَس منٛز اَکَے ڈِجِٹ۔ یِتھَے کٔنۍ یُس اَسہِ پرٛوڈَکٹ آو، اَسہِ چھِ رایٹ سایڈٕ کِنۍ گٔنٛزراوُن ڈِجِٹَس۔ ییٚتہِ تہِ چھِ اَکَے ڈِجِٹ، یورٕ کَنۍ گٔنٛزراوو أسۍ اَکھ ڈِجِٹ، پَتہٕ ترٛاوو أسۍ ڈیسِمَل۔ تَمیُک مطلب یُس پرٛوڈَکٹ سون درٛاو، سُہ درٛاو اَسہِ 1.2۔ یِتھَے کٔنۍ اگر أسۍ نِمون بیٚیہِ تہِ کانٛہہ، اگر أسۍ نِمون 2.4، اَتھ کَرو أسۍ ڈِوایڈ 6 سۭتۍ، ملٹِپلاے کَروس 2.4 اِنٹُو 6، یہِ ملٹِپلکیشن کَران، 6 4s are 24، carry کھسہِ اَتہِ 2، 6 2s are 12، 12 تہٕ پٕلس 2 گوٚو 14۔ پویِنٛٹ، ییٚتہِ چھِ پویِنٛٹہِ پَتہٕ اَکھ ڈِجِٹ، رایٹ سایڈَس چھِ اَسہِ یُن یورٕ کَنۍ گٔنٛزراوُن اَکھ ڈِجِٹ، ترٛاوُن چھُ اَسہِ ییٚتہِ پویِنٛٹ ییٚتٮ۪تھ۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ یُس یہِ سون پرٛوڈَکٹ درٛاو، سُہ درٛاو 14.4۔ تہٕ یِتھ کٔنۍ ہٮ۪کو أسۍ مَلٹِپٕلاے یِمَن فرٛیکشَنَن، ڈیسِمَل فرٛیکشَنَن کٔرِتھ۔ تہٕ وۄنۍ اگر أسۍ نِمو یِہُنٛد ڈِوِجَن، ڈِوِجَن تہِ چھِ یِتھَے کٔنۍ، سِملَر کیس چھِ یِتھَے کٔنۍ۔ أسۍ کِتھ کٔنۍ ہٮ۪کو ڈِوایڈ کٔرِتھ؟ فار ایٚگزامپٕل، اگر اَسہِ اَکھ ڈیسِمَل فرٛیکشَن 0.4، اَتھ آسہِ اَسہِ ڈِوایڈ کَرُن 2 سۭتۍ۔ سِمپٕلی کَرو أسۍ ییٚتہِ، ییٚتہِ ہیٚکِو تُہۍ ڈِوایڈ کٔرِتھ یَتھ 0.4 2 سۭتۍ۔ فٔسٹ آف آل چھِ زیٖروَس کَرو، لیکھو ییٚتہِ 0، 0 اِنٹُو 2 گوٚو زیٖروٕے۔ وۄنۍ کھسہِ پویِنٛٹ، نِمو أسۍ کوشَنٹَس منٛز، یورٕ آو اَسہِ 4۔ پَتہٕ کَرو أسۍ 2 سۭتۍ یَتھ، 2 2s are 4۔ تَمیُک مطلب گوٚو، یُس اَسہِ اَتہِ کوشَنٹ درٛاو، سُہ درٛاو اَسہِ 0.4۔ اَصلی مسلہٕ چھُ ییٚتہِ پویِنٛٹُک۔ تَمیُک مطلب گوٚو، اگر اَسہِ یُس یہِ ڈِوایڈ کُن نمبرَس کَران، تَتہِ آسہِ پویِنٛٹ پَتہٕ اَکھ پٕلیس یا اَکَے ڈِجِٹ، تہٕ پرٛوڈَکٹَس منٛز یُس اَسہِ کوشَنٹ درٛاو، تَتہِ تہِ آسہِ پویِنٛٹَس رایٹ سایڈٕ اَکَے ڈِجِٹ۔ یِتھ کٔنۍ ہٮ۪کو أسۍ مُختٔلِف فرٛیکشَن، یُس تُہٕنٛدِ باپَتھ یِم، تُہۍ ہیٚکِو ایٚگزَرسایز تۄہہِ کِتابہِ پٮ۪ٹھ دِتھ، ایٚگزَرسایز 2.6 پٮ۪ٹھ چھِ کوسچن، تَتہِ چھِ اَسہِ مَلٹِپٕلکیشَن آف ڈیسِمَل آسٲنی سان کٔرِتھ۔ یِتھَے کٔنۍ چھِ اَسہِ تہٕ۔